ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومرشدنا وهادينا وحامينا ونورنا ونور عيوننا ونور أبصارنا ونور طبيبنا ونور مولانا ونور شفيعنا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تعالى في كلامه المجيد والفرقان الحميد. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله تعالى عليه وسلم: أنا رحمة مهداة. وقال النبي صلى الله عليه وسلم: أنا أول شفيع في الجنة، أنا مستغفر ومستشفع إذا حبسوا، أنا مبشر إذا يئسوا، أنا قائد المرسلين ولا فخر، أنا حبيب الله ولا فخر، أنا حامل لواء الحمد. لواء الحمد يوم القيامة. وقال تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. خان پوٗر، قدرتِ ہُنٛد پان پوٗر۔ آمینُن خان پوٗر، قدرتِ ہُنٛد پان پوٗر۔ نوٗرا ہٮ۪تھ آو صُبحٲے، صُبحٲے۔ نوٗرا ہٮ۪تھ آو صُبحٲے، صُبحٲے۔ جانان کر ژاو صُبحٲے۔ آمینس مبارک، پنہِ دیُت تبارک۔ آمینس مبارک، پنہِ دیُت تبارک۔ نوٗر پیوٚر پٮ۪ٹھٕ آو صُبحٲے، صُبحٲے۔ نوٗر پیوٚر پٮ۪ٹھٕ آو صُبحٲے، صُبحٲے۔ جانان کر آو صُبحٲے، صُبحٲے۔ ملکن چھِ شٲدی، فلکن مُنٲدی۔ ملکن چھِ شٲدی، فلکن مُنٲدی۔ حورو تہِ بُرچِک چاو صُبحٲے، صُبحٲے۔ حور تہِ بُرچِک چاو صُبحٲے، صُبحٲے۔ جانان کر ژاو صُبحٲے، صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے۔ حیوان جانور آیہِ در گُفتار۔ حیوان جانور آیہِ در گُفتار۔ تِمو کیٛاہ ووٚن؟ دوٚپُکھ، ترجمان سون آو صُبحٲے، صُبحٲے۔ ترجمان سون آو صُبحٲے، صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے، صُبحٲے۔ نوٗرٕچ یہِ محفل بنی حالی مُشکِل۔ نوٗرٕچ یہِ محفل بنی حالی مُشکِل۔ کیٛازِ حاجت روا آو صُبحٲے، صُبحٲے۔ حاجت روا آو صُبحٲے، صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے۔ شاباش محبت سان۔ جانان کر ژاو صُبحٲے، صُبحٲے۔ مرودارِ شفا بنہِ دادٮ۪ن دوا۔ مرودارِ شفا بنہِ دادٮ۪ن دوا۔ مُشکِل کُشا آو صُبحٲے، صُبحٲے۔ مُشکِل کُشا آو صُبحٲے، صُبحٲے۔ نوٗران کر درٛاو صُبحٲے، صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے، صُبحٲے۔ جانان کر ژاو صُبحٲے۔ فیض لول والٮ۪ن پردٕ کوٚر مالٮ۪ن۔ فیض لول والٮ۪ن۔ پردٕ کوٚر مالٮ۪ن۔ اکھ سون بٲگراے صبحے صبحے، اکھ سون بٲگراے صبحے۔ نوران نُنہٕ درٛاو صبحے۔ غم ترٛاو مُشِدار، آو شاہِ نودار۔ غم ترٛاو مُشِدار، آو شاہِ نودار۔ بوٚڑ خریدار آو صبحے صبحے، بوٚڑ خریدار آو صبحے صبحے۔ نوران نُنہٕ درٛاو صبحے صبحے، جانان گرٕ ژاو صبحے۔ اللهم انصر الإسلام والمسلمين وذلل الكفرة والكافرين. اللهم انصر جيوش المسلمين وعساكر الملحدين. اللهم أهلك الكفرة والمشركين أعداءك أعداء الدين، آمين يا رب العالمين۔ بلند کٔرِو، ژےٚ کوٚر سبحان اللہ۔ اول اکسٕے در جلوٕ سُہ اللہ اوس نبی شانو، ہو اللہ گوٚو یُس حضورو، ولو نورو، ولو نورو۔ يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. وصلى الله على نور قد شد نورها پیدا، زمین از او پیو ساکن، فلک در عشق و صدا۔ معزز و محترم امام صاحب و اراکین اوقاف، عزیز من شوکت صاحب، دیگر منتظمین حضرات، مرکزی جامع مسجد شریف بابا، دیگر معزز بزرگو، جوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا کہ مےٚ ناچیزس سپد از واریاہ کٲلۍ تُہنٛدِس خدمتس اندر ملاقات۔ اللہ تعالیٰ کٔرِنۍ یہِ سون ملاقات کرُن قبول۔ یہِ چھُنہٕ کُنہِ دُنیٲیی مقصد خٲطرٕ کینٛہہ، خدایہِ سٕنٛدِ رضا خٲطرٕ تہٕ بمحبت جناب رسول اکرم صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، بین قدرها درود و سلام بر ذات اقدس حضرت حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مبارکہ ہس، ییٚمہِ باپتھ اللہ تعالیٰ یہِ سٲرٕے کائنات محروس کٔر۔ تو بہرحال میانیو عزیزو بزرگو جوانو، آیت شریفہ کٔر مےٚ تلاوت۔ آز چھُ 12 ربیع الاول، یتھ دۄہس جل وعلا دُنیاہس رسول اکرم صلی اللہ علیہ وسلم۔ کم تعریف کرہوس، کم الفاظ کرہوس، مےٚ چھِنہٕ تِم مٲلۍ مٔنٛدۍ لفظٕے سمجھنی، کمو حرفو کرٕے تعریف چٲنی۔ لہذا اتھ ووٚن شاعرن تہِ، نعت خوانن تہِ، دوٚپُن، محمد سرِ رحمت ہے، کوئی رمز اس کی کیا جانے۔ محمد سرِ رحمت ہے، کوئی رمز اس کی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا، تجھے رب نے کیا بنایا، مکہ مدینے والے۔ یہِ نہٕ کٲنٛسہِ ؤنِتھ۔ یہِ نبی چھُ کیٛاہ؟ یہِ چھُ زانان پانے ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ یہِ کیُتھ شان وولا چھُ؟ یہِ کیُتھ مایہِ وولا چھُ؟ یہِ کیُتھ عظمت وولا چھُ؟ یہِ چھُ بہتر زانان پروردگارِ کائنات۔ أمِس کۭژاہ عظمت دِژٕن، یہِ کیُتھ شان وول بنووُن۔ یہِ چھُ سورُے بہتر زانان میون پروردگارِ کائنات۔ کیٛازِ اَسہِ کوٚر صدیق اکبر رضی اللہ عنہ ناوس خدرس منٛز، سفرس منٛز، وۄتھنس منٛز، بیٚہنس منٛز، واریاہ سورُے باقٕے یار اوس، یارِ غار تہِ اوس رسول اکرم صلی اللہ علیہ وسلمس۔ مگر توتہِ دوٚپُن، میانہِ محبوبہٕ، مےٚ توٚر نہٕ فِکرِ اللہ تعالیٰ ہن کیٛاہ چھُ ووٚنمُت ذاتِ گرٲمی حضرت جناب رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ کیُتھ عظمت وولا بنووُن، شان وولا بنووُن، تہِ کیٛاہ بیان کرو أسۍ ناچیز؟ تُہۍ چھِو تُہۍ علماء نِش بوزان، تُہۍ چھِو تُہۍ شرحن نِش بوزان، تُہۍ چھِو تُہۍ بڑٮ۪ن بڑٮ۪ن عالمن نِش بوزان۔ کہِ کیُتھ بنوو پروردگارِ کائناتن حضرت جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ کما حقہ انشاءاللہ عز وجل کرو أسۍ عرض تُہنٛدِس خدمتس اندر، دیو رب الکائنات سٲنِس وننس، سٲنِس پرنس تھایہِ عنایت، اسہِ کٔرۍ قبول حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فین ٲسۍ تھاوٕنۍ بنٛدٕے، ٹھنڈی چھَنہٕ آز۔ کمٕے ترٛٲیِو مےٚ تہٕ سٲنۍ چھِ۔ کٔرِو سورُے بنٛد۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، وما ارسلناک الا رحمۃ للعالمین۔ باقی پیغمبر تہِ سوٗزۍ اللہ تبارک و تعالیٰ ہن دُنیاہس، لیکن کُنہِ قومس آیہِ زٕ تہِ سوزنہٕ، ترٛےٚ تہِ سوزنہٕ، کُنہِ قومس آو اکھ سوزنہٕ۔ مگر ییٚلہِ أمِس نبی اکرم صلی اللہ علیہ وسلم سٕنٛز وٲرۍ وٲژ، أمِس آو نہٕ وننہٕ اُمتسٕے یوت کینٛہہ، أمِس آو وننہٕ سید الانبیاء۔ أمِس آو وننہٕ سید الانبیاء۔ تمام کائناتس چھُ، وما ارسلناک، اللہ، وۄنۍ فرموو رسول اکرم صلی اللہ علیہ وسلم، الذی ارسلت الی خلق الکافہ۔ الذی ارسلت الی خلق الکافہ، یہِ کیٛاہ سا خدایَن پٲدٕ کوٚر سٲرسٕے عالمس نبی بناوُن، یعنی رسول اکرم۔ یہِ کیٛاہ سا خدایَن کوٚر؟ حیوانات چھا، انسانات چھا، نباتات چھا، درِنٛد چھا، پٔرِنٛد چھا، کُلۍ چھا، کٔرۍ چھا، اوس یا پرٛٮ۪تھ خدایَن سٲرسٕے آو چُننہٕ نبی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور یہِ تہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، انا اکرم ولد آدم علی ربی۔ فرمووُکھ، میانیو صحابو، میانیو امتیو، بہٕ چھُس سُہ پیغمبر علیہ الصلوۃ والسلام، یہِ چھُ سُہ نبی صلی اللہ تعالیٰ علیہ وسلم، آدم سے لے کر یِم تہِ پیغمبر پروردگار کائناتن دُنیاہس أنۍ، ساروٕے منٛز اکرم ولد آدم علی ربی، ساروٕے منٛز آو اکرام وول، اعزاز وول، عظمت وول بناونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آدم سے لے کر یِم تہِ پیغمبر دُنیاہس آیہِ، یِم تہِ کائناتس منٛز آیہِ، ساروی منٛز چھُ اعزاز تہٕ اکرام بوٚڑ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ انا سید ولد آدم یوم القیامہ۔ فرمووُکھ یہِ کینٛہہ، ییٚمہِ دۄہ قیامت تہِ برپا گژھِ۔ ییٚمہِ دۄہ قیامت یی، اَتھ چھُنہٕ تعریٖف نبی کَرٕنۍ۔ بارک رب چھُ اللہ اکبر۔ یہِ کیُتھ شان وولا چھُ، نوٗرِ خۄداے چھُ تۄہہِ بوٗزمُت، یہِ نبی آپ پٔرِتھ لوگ تَتھ پَنُن خۄداے، سبحان اللہ، یہِ کوتاہ برونٛٹھ چھُ، بہٕ اوسُس زانان حدیث مبارک پَر پَران۔ اللہ تبارک و تعالیٰ ہن فرموو حضرت موسیٰ کلیم اللہ، ؤنِو سٲری، حضرت موسیٰ کلیم اللہ۔ اے موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، کلٲمی کرنہٕ خٲطرٕ ییٚلہِ موسیٰ کلیم اللہ گوٚو پروردگار کائنات کُن، کوہِ طورس پٮ۪ٹھ ووت۔ اللہ اکبر، رب العالمین ییٚلہِ ہم کلٲمی گوٚو، ییٚلہِ کلام پانہٕ ؤنۍ گٔے، پروردگار کائنات چھُ فرماوان، اے موسیٰ کلیم اللہ، مےٚ برونٛٹھ ووت وۄنۍ کلام۔ دوٚپُن، میانہِ پروردگارا، کانٛہہ دوٚپ کیٛاہ چھُ ووٚنمُت؟ دوٚپُن، یِمن بنی اسرائیل کٮ۪ن لوٗکن کر مطالعہ، یِمن بنی اسرائیل کٮ۪ن لوٗکن واتناو شیٚچھ۔ دوٚپُن، میانہِ پروردگار کائنات، یِمن کیٛاہ چھُ وَنُن؟ یِمن زور۔ مےٚ چھُ عادت اکھ چیٖز، مےٚ سۭتۍ گژھن لوٗکھ روزٕنۍ بِہِتھ۔ ییٚلہِ تُہۍ مےٚ سۭتۍ بِہِو، بہٕ چھُس تۄہہِ سۭتۍ، اَسہِ سۭتۍ چھُ خۄدا تہٕ خۄدایَس منٛز۔ جماعت چھُنا کران؟ بہٕ روزٕ تۄہہِ سۭتۍ، تُہۍ روٗزِو مےٚ سۭتۍ، اَسہِ سۭتۍ روزِو تُہۍ پانَے۔ چھُنا؟ آ۔ المؤمن اخو المؤمن، کیٛازِ مؤمن چھُ مؤمنَس بوے۔ مؤمن چھُ مؤمنَس، آ، اَمی آیہِ روزو انشاءاللہ۔ یِم اَسہِ حٲضِر چھِ خۄداے سُنٛد۔ ییٚلہِ ہم کلٲمی گٔے، پروردگار کائنات فرماوان، اے موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، ییٚلہِ آے یورٕ واپس گژھان یِمن بنی اسرائیل کٮ۪ن لوٗکن وَنان، رب العالمین چھُ فرماوان، ہوشیار خبردار روٗزِو، پروردگار کائنات چھُ فرماوان، یہِ نہٕ مےٚ قیامتٕکۍ دۄہ تہِ کانٛہہ اتھ حالتس منٛز میلہِ، اتھ حالتس منٛز میلہِ۔ اہن حظ میانہِ خۄدایہِ، کتھ حالتس منٛز؟ دوٚپُن، یہِ نہٕ قیامتٕکۍ دۄہ تہِ کانٛہہ اتھ حالتس منٛز مےٚ میلہِ، سُہ آسہِ مُنکر جناب محمد رسول اللہ۔ سُہ آسہِ بے وفا میٲنِس تاجدار سُنٛد۔ اللہ۔ سُہ آسہِ گُستاخِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَہَن میانہِ خۄدایہِ، تِمن کیٛاہ وَنُن؟ دوٚپُن، یہِ ؤنۍ زٮ۪کھ، یہِ نا کانٛہہ مُنکِر نبی آسہِ قیامتٕکۍ دۄہ مےٚ میلہِ، یہِ نا کانٛہہ بے وفا آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ نا کانٛہہ نافرمان نبی قیامتٕکۍ دۄہ مےٚ نظرِ گژھِ۔ اَہَن حظ میانہِ خۄدایہِ، تِمن کیٛاہ چھُ وَنُن؟ دوٚپُن، تِمن دِزِ خبر، تُہُنٛد ٹھِکانہٕ چھُ از نارِ جہنم۔ تُہُنٛد ٹھِکانہٕ چھُ، تُہُنٛد ٹھِکانہٕ چھُ از نارِ۔ ییٚلہِ یہِ نبی اکرم صلی اللہ علیہ وسلم سُنٛد ناو پروردگار کائناتن ہیوٚت، ییٚلہِ میٲنِس نبی پاکن ہٕنٛز عظمت پروردگارن بیان کٔر، ییٚلہِ پروردگار کائناتن میٲنِس نبی پاکن ہٕنٛز صفت بیان کٔر، ییٚلہِ پروردگار کائناتن میٲنِس نبی پاکن ہُنٛد ناو مبارک ہیوٚت، وۄنۍ ییٚلہِ موسیٰ کلیم اللہ بوٗز، دوٚپُن، میانہِ پروردگار کائنات، یہِ بوٗزُم بنی اسرائیل کٮ۪ن لوٗکن وَن ییٚمہِ آیہِ روٗزِو، یہِ نا گُستاخِ نبی بٔنِو، یہِ نا مُنکِر نبی بٔنِو، مگر میانہِ محبوب، تِم ما پرٛژھنم یہِ نبی کُس گوٚو؟ مےٚ نَے پانس خبر چھِ تِمن کیٛاہ وَنہٕ۔ مےٚ وَن تہٕ یہِ کُس گوٚو جناب محمد رسول اللہ۔ اے میانہِ پروردگار کائنات، یہِ نبی کُس چھُ؟ یہِ شان وولا کُس چھُ؟ یہِ عظمت وولا کُس چھُ؟ یہِ پایہِ بوٚڑا کُس چھُ؟ اور چھُ فرماوان پروردگار کائنات، اے موسیٰ کلیم اللہ، ژےٚ چھُے نا معلوم؟ دوٚپُن، نہ، یہِ چھُ نا وُنہِ ظٲہرس منٛز دُنیاہس یِنَے، أمِس چھُ نا وُنہِ ظٲہرس منٛز دُنیاہس پرتو ترٛاونَے، اَہَن پرتوا چھُس ترٛاونَے، مگر بہٕ وَنَے یہِ نبی کُس گوٚو؟ تیٚلہِ اوس مےٚ شمس و قمر بناونَے، تیٚلہِ اوس مےٚ آسمان تہٕ زٔمیٖن بناونَے، تیٚلہِ اوس مےٚ عرشِ معظم تہِ، عرشِ اعظم تہِ بناونَے، عرشِ معلیٰ تہِ بناونَے۔ مےٚ نا اوس نہٕ کانٛہہ چیٖزا بنوومُت، ییٚلہِ نہٕ کانٛہہ چیٖزٕے اوس۔ ییٚمہِ کائنات بناونہٕ برونٛٹھ، عرشِ اعظم بناونہٕ برونٛٹھ، یِم چاند سورج تارے بناونہٕ برونٛٹھ، چھُے میٲنِس نبی پاک سُنٛد نوٗرِ پاک پٲدٕ کوٚرمُت 20 لچھ ؤری برونٛٹھ۔ کوتاہ؟ ہے وَن سا۔ 20 لچھ ؤری برونٛٹھ ما چھِ یاران کتھ؟ از چھُ میٲنۍ پروردگار کائناتن نوٗرِ نبی بنوومُت۔ اللہ اکبر میانیو جوانو، یِم تٔرِن پٔرِن آسمان زمین سورُے کینٛہہ، چاہے چاند سے لے کر آسمان، فرشتوں سے لے کر انبیاء سے لے کر زمین و آسمان، جنت و جہنم، سُہ آیہِ بناونہٕ نوٗرِ پاک جناب محمد رسول اللہ۔ یہِ سٲرٕے کائنات ییٚلہِ بنٲو پروردگارن، اوے فرموو میٲنۍ ٹٲٹھۍ پیغمبرن، حضرت رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، آسمان تہِ آو میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ، عرشِ اعظمٕکۍ ملک تہِ آیہِ میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ، یہِ چھُ زوٗن آفتاب تہِ آو میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، تیٚلہِ اوس نوٗرِ نبی۔ مگر ییٚلہِ وۄنۍ کائناتُک سَن کوٚر پروردگارِ کائناتن، یہِ کائنات تہِ بنووُن نوٗرِ پاک محمد رسول اللہ پٮ۪ٹھ۔ تُہۍ چھِو نہٕ فِکرِ تران کینٛہہ؟ سبحان اللہ۔ یِتھ پٲٹھۍ چھُ واریاہ پٲٹھۍ پٲٹھۍ، مےٚ چھُ ضروٗرت تۄہہِ روزان۔ مےٚ چھُ بوٗزمُت واریاہ موضوع، مےٚ چھِ زیادٕ وضاحت کرٕنۍ کینٛہہ۔ أسۍ وَنو یہِ اکھ۔ ہاں؟ أسۍ وَنو، کائنات خانن دوٚپُن، چار پالے کی کتھ کرے گے زاغِ شاہِ عرب، چار پالے کتھ کرے گے زاغِ شاہِ عرب، تا ستارے وہی سلام، أسۍ تہِ زوبت راو، تس سلام وہی ستارے، أسۍ تہِ زوبت۔ از چھُ لال سال سورُے عید میلاد ہاو۔ از چھُ لال سال سورُے عید میلاد ہاو۔ اللہ اکبر میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ اوے آو کتابن منٛز ییٚلہِ یِہوٚے کائناتُک تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم سُنٛد نوٗرِ پاک بنوو پروردگارِ کائناتن۔ مےٚ چھَنہٕ زیادٕ وننٕچ ضروٗرت کینٛہہ، آدم علیٰ نبینا علیہ الصلوۃ والسلام آو دُنیا، مگر ییٚلہِ سُہ آو گوٚو جنتہٕ منٛز نٮ۪بر کرنہٕ آیہِ میانیو جوانو، میانیو بزرگو، اتی دیُتُن اکھ دۄہ عالم، دوٚپُن، میانہِ خدایا، 350 ؤری وٲتۍ وۄنۍ ودان تہٕ یِوان۔ وۄنۍ سٕژنہِ انن وسیلہٕ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پروردگارِ کائناتن دِوان واپس، اے آدم علیٰ نبینا علیہ الصلوۃ والسلام، کیف عرفت محمدا؟ یہِ چھُنہٕ مےٚ وُنہِ دُنیاہَس اوٚنمُتُے۔ ژٕ کتہِ آس زانان میون جناب محمد رسول اللہ؟ دوٚپُن، میانہِ پروردگارِ کائنات، مےٚ چھُ معلوم، چٲنۍ نبی تاجدارن چھُ یہِ اعلان کوٚرمُت، وكنت نبيا، وكنت نبيا وآدم بين الروح والجسد۔ میون تاجدار فرماوان، بہٕ اوسُس تیٚلہِ تہِ نبی، بہٕ اوسُس تیٚلہِ تہِ نبی، ییٚلہِ آدم علیہ الصلوۃ والسلام روحِ مبارکس تہٕ جسمس درمیان اوس۔ وُنہِ اوس روحِ مبارک تہِ جسمِ مبارکس ترٛاونَے، مگر بہٕ اوسُس تیٚلہِ تہِ نبی۔ اوے فرموو میٲنۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم، فرموو، اول من خلق اللہ نوری۔ میانیو یارو، میانیو صحابو، تمام کائنات منٛز بنوو گۄڈٕنیتھ پروردگارن، اول ما خلق اللہ نوری، تمام کائنات برونٛٹھ، تمام مخلوق برونٛٹھ، تمام ذریات برونٛٹھ بنوو گۄڈٕ پروردگارِ کائنات نوٗرِ پاک محمد رسول اللہ۔ یہی بات آدم علیٰ نبینا علیہ الصلوۃ والسلام نے بھی کہی، دوٚپُن، میانہِ خدایا، ییٚلہِ ژےٚ مےٚ مولوٗد ترٛووُتھ، ییٚلہِ ژےٚ مےٚ مولوٗد ترٛووُتھ، جنت میں گیا، کوئی جگہ ایسی نہیں دیکھی، سُہ جگہ وُچھ نہٕ مےٚ کانٛہہ، ییٚتہِ نہٕ نبی پاکن ہُنٛد نامِ مبارک لیکھِتھ اوس۔ جنتہٕ کٮ۪ن حورن، جنتہٕ کٮ۪ن غلمانن، جنتہٕ کٮ۪ن پروردن، عرشہِ کٮ۪ن سطورن، عرشہِ کٮ۪ن پاین، کانٛہہ جایا وُچھُم نہٕ سۄ، ییٚتہِ نہٕ مےٚ وُچھ لیکھِتھ چٲنِس نامِ مبارکس سۭتۍ، نامِ مبارک جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پروردگارن فرمونس، او آدم، صدقت، پوٚز ہا ووٚنُس، جا جا کوئی بات نہیں۔ وۄنۍ ییٚلہِ ژےٚ یہِ نبی وسیلہٕ بنووُتھ، ییٚلہِ ژےٚ وۄنۍ یہِ وسیلہٕ بنووُتھ، جا قد غفر لک، جا جا آپ کو اللہ نے معاف کیا، مگر کوٚرنَے معاف بتہٕ پیالہِ محمد رسول اللہ۔ کم کم پیغمبر آے دنیاہس؟ اللہ۔ آدم چھُ گۄڈٕنیُک ذٲتی پیغمبر علیہ الصلوۃ والسلام، مگر پروردگار کائنات فرماوان، قرآن فرماوان، میون تاجدار فرماوان، وسیلہٕ بنیوس رسول اکرم۔ حضرت نوح نجی اللہ دنیا پیغمبر بنِتھ علیہ الصلوۃ والسلام۔ اللہ اکبر، ناوِ منٛز چھُ سوار، مگر ناوِ چھُنہٕ تارٕے لگان، نہ چھُ ہورٕ گٔٹِل لگان، نہ چھُ یورٕ گٔٹِل لگان۔ ووٚن میانہِ پروردگار کائنات، وۄنۍ کیٛاہ کرٕ؟ رۄب چھُ دپان، نوح نجی اللہ، اگر یژھان چھُکھ میانہِ ناوِ گوٚژھ تار لگُن۔ دوٚپُن، میانہِ خدایا، تیٚلہِ کیٛاہ چھُم کرُن؟ دوٚپنس، ناوِ ہٕنٛدِس نمس لیکھ محمد رسول اللہ۔ اوے تُل نعت خوانن قلم، دوٚپُن، اگر نامِ محمد نیاوردے شفیع آدم، اگر نامِ محمد را نیاوردے شفیع آدم، نہ آدم یافتے توبہ، نہ نوح از غرقی نجینا۔ اوے فرماوان علماء کرام، دپان اگر نہٕ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم آدمس وسیلہٕ بنیویو، نہ گژھِ ہا تٔمِس توبہٕ قبول۔ اگر نہٕ حضرت نوح نبی اللہ وسیلہٕ بنیویو رسول اکرم، تٔمۍ سٕنٛز ناوِ تہِ لگہِ ہے نہٕ تار۔ اللہ، اللہ۔ یہِ چھُ کتامت اوسمُت نوٗرِ پاکِ جناب محمد۔ وۄنۍ نوٗرِ پاک ییٚلہِ وۄنۍ پروردگارِ کائناتن پٲدٕ کوٚر، اللہ اکبر، یہِ آیہِ تھوٚومُت یورٕ، یہِ روٗد کُن تکل گژھُن۔ آ، یہِ روٗد۔ ؤنِو سٲری، یہِ روٗد۔ پُشتہٕ در پُشتہٕ روٗد منتقل گژھان۔ یِہوٚے آو آدم علیٰ نبینا علیہ الصلوۃ والسلام عطا کرنہٕ۔ یِہوٚے آو نوح نبی اللہ عطا کرنہٕ۔ یِہوٚے آو پکان پکان نوٗرِ پاکِ محمد رسول اللہ۔ اکہِ پُشتہٕ چھُ نیران بیٚیِس پُشتہِ مُبارکس منٛز چھُ واتان۔ اکہِ پُشتہٕ چھُ نیران تہٕ بیٚیِس پُشتہِ مُبارکس منٛز چھُ واتان۔ اللہ اکبر، یِہوٚے نوٗرِ پاک ووت حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سٕنٛدِ پُشتہِ مُبارکس منٛز۔ مگر زمانہ ووت یُتھ، اللہ اکبر میانیو جوانو، حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام آو نارِ نمرودس منٛز ترٛاونہٕ۔ مگر پروردگارِ کائناتن کوٚر اعلان قرآنس منٛز، دوٚپُن، یا نار کونی بردا وسلاما علی ابراہیم۔ اے نار، خبردار، خبردار، ییٚلہِ میٲنِس ابراہیم خلیل اللہ یعنی کانٛہہ ایٖذا تکلیف واتہِ، یہِ نٲوِس والس أمِس ایٖذا واتہِ۔ مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛاہ وجہ؟ یہِ نارِ نمرودس ترٛاونہٕ آو تہٕ بچووُتھ کیٛازِ؟ وجہ کیٛاہ؟ دلیل کیٛاہ؟ دوٚپُن، أمۍ سٕنٛدِس پُشتِ مُبارکس منٛز چھُ ناو نوٗرِ پاکِ رسول اکرم صلی اللہ علیہ وسلم، اس لیے ابراہیم خلیل اللہ کا ابھی دنیا میں رہنا ہی ضروری ہے، کیونکہ ابھی میرے نبی کا آنا باقی ہے۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یِہوٚے نبی پاک رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ ؤریَن گژھان پُشتہٕ در پُشتہٕ، پُشتہٕ در پُشتہٕ، پُشتہٕ در پُشتہٕ۔ یِہوٚے نبی پاک ووت در پُشتِ مبارک حضرت عبداللہ رضی اللہ تعالیٰ۔ طویل موضوع چھُ میانیو جوانو، جنو، یِہوٚے اَمی نوٗرِ پاک، یِہوٚے ووت فرماوُن ویال مکہ منٛز یِم خاتوٗن، یِم دپان آسہٕ، أسۍ کرہاو عبداللہ رضی اللہ عنہ سۭتۍ نکاح۔ اکھ خاتوٗن آیہِ اکہِ دۄہ، اکی ترٛٲوٕن روٗحِ مُبارکس نظر، حضرت عبداللہ رضی اللہ تعالیٰ عنہس ییٚلہِ نظر ترٛٲونس، دوٚپُن، عبداللہ چھُنا صلاح ژٕ بہٕ کرو نکاح؟ خۄدا چھُنا صلاح نکاح کرو؟ ولا ولا نکاح کرو۔ ہے، مےٚ کیٛاہ باسان، بہتر چھُ نکاح ژےٚ سۭتۍ کرُن۔ دوٚپُن، نہ، نہ، بہٕ مانَے نہٕ نکاح کرُن، یہِ چھُ سورُے میٲنِس مٲلِس ماجہِ تام۔ جو وہ کہیں گے وہی ہوگا۔ اللہ اکبر میانیو جوانو، روایت دان لیکھان خاتوٗن لٲج پانس عبداللہ رضی اللہ تعالیٰ عنہ پانس۔ زمانہ ووت یوت، ییٚلہِ حضرت عبداللہ رضی اللہ تعالیٰ عنہ سُنٛد نکاح گوٚو حضرت آمنہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ اکہِ دۄہ درٛاو نکاح کرنہٕ پتہٕ، خانٛدر گژھنہٕ پتہٕ عبداللہ رضی اللہ تعالیٰ عنہ پٔرۍ۔ فرماوان یِم خاتوٗن چھِ وٕچھان، مگر یۄس یہِ خاتوٗن ٲس، یہِ ٲس آسان تھرِ تھرِ وٕچھان حضرت عبداللہ سٕنٛدِس رویہِ مُبارکس۔ اللہ اکبر۔ آز ییٚلہِ وۄنۍ أمِس خاتوٗن نظر پیٚیہِ، یہِ چھَنہٕ عبداللہ رضی اللہ عنہ سٕنٛدِس رویہِ پاکس برونٛہہ وٕچھنَے۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہ فرماوان، اے خاتوٗن، ژٕ مےٚ راتھ تامَتھ ٲسٕکھ پتہٕ پتہٕ پکان نکاح کرو۔ میٲنِس رویَس ٲسٕکھ آسان وٕچھان، آز کیٛاہ دٔلیٖل؟ آز چھَکھ ژٕ میٲنِس رویہِ مُبارکس کُن وٕچھنٕے۔ دوٚپُن، آز برونٛہہ اوس سَے وٕچھان، کیونکہ تیرے چہرے میں نور نظر آتا تھا، تمی نوٗرُک دیٖدار ٲسٕس بہٕ کران، مگر یَنہٕ پٮ۪ٹھ چھُ نکاح گوٚمُت، تَنہٕ پٮ۪ٹھ چھُنہٕ چٲنِس جبیٖنِ مُبارکس منٛز سُہ نوٗرٕے نظرِ گژھان۔ اس لیے تَوَے چھُس بہٕ دَپان، بہتر یہِ چھُ ژَلنُے۔ وۄنۍ کیٛاہ ضروٗرت؟ مےٚ اوس بدل ضروٗرت۔ یہِ گوٚژھ واتُن میٛانہِ منٛز نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ لہذا میٛانیو جوانو، میٛانیو بزرگو، میٛانیو ٹاٹھیو عزیزو، مختصر عرض کرنا چاہتا ہوں، یِہوٚے نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ علیہ وسلم ییٚلہِ وۄنۍ ووت حضرت آمنہ رضی اللہ تعالیٰ عنہا سٕنٛدِس شِکمِ مُبارکس منٛز، حضرت آمنہ رضی اللہ تعالیٰ عنہا فرماوان، یہِ کوتاہ شان بوٚڑ نبی اوس، یہِ کوتاہ بوٚڑ عظمت وول نبی اوس۔ ییٚلہِ بہٕ وَتہِ پکان اوسُس، ییٚتٮ۪ن نہٕ سبزارُک نامو نِشانٕے اوس آسان، زٔمیٖن اوس آسان ہوٚکھمُت، مگر بہٕ ٲسٕس اَتٮ۪ن بیٚہوان تہٕ اَتٮ۪ن اوس یِوان سبزار نیٖرِتھ۔ ییٚلہِ مےٚ ووت نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ تعالیٰ علیہ وسلم، اہن حض آمنہ رضی اللہ تعالیٰ عنہا دوٚپُن، بہٕ کیٛاہ وَنَے، بہٕ کیٛاہ وَنَے، اگر بہٕ کُنہِ ہوٚکھمٕتِس کُلِس تھپھ ٲسٕس کران، اگر یہِ ہوٚکھمُت آسہِ ہا، اَتھ اوس یِوان پھُلے نیٖرِتھ، اَتھ اوس یِوان سبزار نیٖرِتھ۔ آے آمنہ بیٚیہِ کیٛاہ دٔلیٖل رضی اللہ تعالیٰ عنہا؟ دوٚپُن، ییٚلہِ بہٕ آبہٕ لوٚٹ اَننہٕ خٲطرٕ گژھان ٲسٕس، آب اَننہِ آسہٕ گژھان سارے مکچہِ خاتوٗن، بہٕ تہِ اوسُس لاران آب اَننہٕ خٲطرٕ، مگر یِمن ٲس پٮ۪وان بانن ہٕنٛز ضروٗرت، یِم ٲسۍ نتہٕ کیٖرِس بیٚہنٕے، یِم ٲسِس رَزِ ہنا کران، تَمہِ پتہٕ ٲسۍ یہِ رَز ترٛاوان کیٖرِس تہٕ آب ٲسۍ کھالان۔ اگر آمنہ سُہ وَنے، سُہ وَنے، وۄنۍ کیٛاہ دٔلیٖل؟ رضی اللہ تعالیٰ عنہا دوٚپُن، ییٚلہِ بہٕ ٲسٕس گژھان آب کھالنہِ، مےٚ ٲس نہٕ پٮ۪وان پانٕے ضروٗرت کینٛہہ، پانٕے ضروٗرت، یہِ آب اوس یِوان پانٕے ہیوٚر گٔژھِتھ۔ یہ تو شان والا نبی ہے، یہِ چھُ عظمت وول نبی جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، یہِ نا کم برت مےٚ توٚر وۄنۍ پروردگار کائنات ناوٕے رحمت للعالمین۔ مگر آمنہ رضی اللہ تعالیٰ عنہا فرماوان، دَپان، ییٚلہِ مےٚ منٛز ووت نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ علیہ وسلم، کم کم معجزہ گٔے ظٲہِر، کُس نوٚوُے بہار آو۔ اے آمنہ رضی اللہ تعالیٰ عنہا، بیٚیہِ کیٛاہ دٔلیٖلہ گٔے؟ دوٚپُن، ییٚلہِ یعنی گۄڈٕنیُکُے رٮ۪تھ آو، أتی چھَس بہٕ اَکہِ دۄہ آرام ترٛٲوِتھ۔ مےٚ وُچھ شخصا اکھ جلوٕ گر گژھان، مگر أمِس وُچھُم واریاہ تھوٚد قد۔ دوٚپُن، آمنہ، مُبارک تٔنۍ۔ مےٚ دوٚپمَس، کَتھ چیٖزَس؟ دوٚپُن، چٲنِس شِکمہِ مُبارکَس منٛز چھُ سید المرسلین۔ مےٚ دوٚپمَس، اے شخصا، من انت، تُہۍ کٕم حض چھِو؟ تۄہہِ مُبارک بٲجی خٲطرٕ گِنایو، مگر ناو کیٛاہ چھُے؟ ناو کیٛاہ چھُے؟ دوٚپُن، بٕے گوس آدم صفی اللہ۔ دوٚپُن، یُتُے نہٕ کینٛہہ، ہتا گۄڈٕنیُک رٮ۪تھا کھوٚت اکھ پیغمبر آو، دوٚیِم رٮ۪تھا کھوٚت بیٛاکھ پیغمبر آو، ترٛیٚیِم رٮ۪تھا کھوٚت بیٛاکھ پیغمبر آو۔ ییٚلہِ نَو رٮ۪تھ ادا گٔے، نَوَن رٮ۪تن آے مےٚ نَو پیغمبر مُبارک بٲجی دِنہِ۔ آمنہ مُبارک بننے، ویلکم بننے، خوش آمدید بننے۔ ژٕ کۭژاہ بہتریٖن موج چھکھ، ژٕ کۭژاہ عزت واجی موج چھکھ، ژٕ کۭژاہ شان واجی موج چھکھ۔ کیازِ چٲنِس شِکمہِ مُبارکس منٛز چھُ جلوہ گر خاتم النبی محمد رسول اللہ۔ مےٚ دیٖتو جواب، سُہ شان وول نبی کیُتھ آسہِ، سُہ عظمت وول نبی صلی اللہ علیہ وسلم کیُتھ آسہِ، ییٚمِس نَوَن رٮ۪تن نَو پیغمبر یِن مُبارک بٲدی دِنہٕ۔ یہِ کیُتھ آسہِ؟ زور، یہِ کیُتھ شان وول آسہِ؟ أمِس رسول اکرم۔ ناو لیکھِتھ وۄنۍ گٔے نَیہِ بعد آو حضرت رسول اکرم۔ یہِ چھُنہ دُنیاہَس، یہِ چھُ اصل بیان کرُن کہِ ییٚلہِ نبی دُنیاہَس آو، یہِ مقصد کٔرِو أسۍ کَتھ یاد، ییٚلہِ پرتو ترٛوو جناب رسول اکرم۔ ساتھ اعلان کوٚر پروردگار کائناتن، قد جاءکم من اللہ نور و کتاب مبین۔ ییٚلہِ اعلان کوٚر میٲنۍ تاجدارن صلی اللہ علیہ وسلم، او یاد تھٲیزیو، لا الہ الا اللہ، انی رسول اللہ۔ میون پایہِ بوٚڑ نبی والدہ محترمہ زٮ۪وُن تہٕ مگر سید ترٛاوُن۔ مگر قانون ونان، شریعت ونان، نماز پٔرۍزیو تیٚلہِ ییٚلہِ پلو پاک آسہِ۔ شریعت ونان، نماز پٔرۍزیو تیٚلہِ ییٚلہِ اَتھ جسم پاک آسہِ، یا چھُ نمازِ منٛز فرض۔ رکوع کٔرِو تیٚلہِ ییٚلہِ پاک آسکھ۔ ہتا میانہِ جوانا، میانہِ تاجدارن دیُت شریعت۔ دوٚپُن، رکوع تب کرنا ییٚلہِ ژٕ پاک ٲسکھ، پلو آسی پاک، وجود آسی پاک، جگہ آسی پاک۔ مےٚ دوٚپ، میانہِ تاجدار، تہِ کیٛاہ وجہ؟ دوٚپُن، توٚتام یی نمازٕے۔ مےٚ دوٚپمَس، میانہِ محبوبہ، ژےٚ کیٛازِ ترٛووُتھ تیٚلہِ زٮ۪وُنی صحیح؟ بچے ماجہِ زٮ۪وان، تٔمِس ہے پٮ۪وان غسل دیُن۔ دپان، نتہٕ وجہ کیٛاہ؟ دپان، یہِ چھُ آسان ناپاک۔ ییٚلہِ ماجہِ بچہِ زاو، دپان، أمِس چھُ وۄنۍ ویان یہِ باقی لذیذ لذاذت تہِ غلاظت لٲرِتھ، أمِس چھُ خوٗن لٲرِتھ، أمِس چھُ باقی چیٖز۔ اما اَمہِ ساتہٕ کیٛاہ کران؟ ماجہِ بچہِ تھن پٮ۪وان، تٔمِس کیٛاہ کرنہٕ یِوان؟ مگر صفیہ بنت عبد المطلب رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ پردو ترٛوو میٲنۍ تاجدارن صلی اللہ علیہ وسلمن، مےٚ دوٚپمَس، میانہِ پروردگار کائنات، ییٚلہِ باقین بچن زٮ۪تھ گوٚو سرٛان، مگر چٲنۍ نبی تاجدارن زٮ۪نہٕ وِزِ سۭتۍ ترٛوو أمِس نِماوول غسل کرنہٕ۔ یہ عام بچی کو ہم نے یہیں سے پاک پیدا فرمایا ہے۔ دوٚپُن، أسۍ یورے پاک صاف پٲدٕ۔ اوے فرماوان حضرت صفیہ رضی اللہ تعالیٰ عنہا، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم والدہ محترمہ زاو، اتی تُل مےٚ، مےٚ دوٚپُکھ، سرٛان کروس، غسلِ مبارک دِمہوس۔ آواز آیم، صفیہ خبردار، آے صفیہ خبردار، یہِ چھُے نہٕ عام ماجہِ ہُنٛد اولاد، یہِ چھُے نہٕ عام بچہِ کینٛہہ۔ آے صفیہ، أمِس چھے نہٕ غسل دِنٕچ ضروٗرت، یہِ چھُ یورے پاک صاف پٲدٕ کوٚرمُت پروردگارن۔ صفیہ رضی اللہ تعالیٰ عنہا دپان، واے شانہٕ وول تہِ کوتاہ اوس۔ دوٚپُن، مےٚ ترٛایے نظر، لباس چھُ لوگمُت، کٲشِر پٲٹھۍ وَنو، کوٗر چھا کِنہٕ نیٚچوٗ؟ یہِ چھُ صحیح۔ توجہ تھٲیِو زبردست۔ اللہ اکبر۔ حضرت صفیہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ مےٚ نظر ترٛٲو، ماجن چھِ اولاد زٮ۪وان، نیٚچوۍ زٮ۪وان، پتہٕ دپان، 7 دۄہہِ بعد بیٚہناوون، یعنی 7 دۄہہِ بعد کرہوس ختنہٕ، 7 دۄہہِ بعد بناوہون مختوٗن۔ مےٚ دوٚپ، میٛانہِ صفیہ، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، مگر ییٚلہِ تاجدار زاو، أمِس نا پیٚیہِ سُنت کرنٕچ ضروٗرت، ختنہٕ کرنٕچ ضروٗرت۔ یہِ حض آو والدہ محترمہ اورے زاو، أمِس آو سُہ ختنہٕ تہِ اورے کٔرِتھ۔ یوٗتاہ دوٚرُن شان ووت پایہِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ مگر فرماوان کتابن منٛز آمُت، ییٚلہِ سجدٕ ترٛوو پروردگارِ کائنات کُن، مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛاہ پتہ زٔمیٖن چھا پاک، یہِ چھا پاک؟ دوٚپُن، نبی پاک چھُ پاکٕے، قدم ترٛووُن تو زٔمیٖن بھی پاک بن گئی۔ مےٚ دوٚپ، میانہِ خدایہِ، تہِ کیٛاہ وجہ، تہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ابراہیم خلیل اللہ پتھر پہ قدم رکھے، وہ مصلیٰ بنے۔ موسیٰ کلیم اللہ کوہ طور پر قدم رکھے، وہ تجلیٰ بنے۔ لیکن میرا نبی جب قدم رکھے گا، وہ عرش معلیٰ بنے گا۔ عرش معلیٰ نصیب عرش اعظم جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یوٗت اوس شان کوٚر نبی۔ وۄنۍ ییٚلہِ والدہ محترمہ زاو، ییٚلہِ پردو ترٛووُن دُنیاہس، اللہ اکبر، دعا کوٚرُن، اللہم اغفر لی امتی، تھنہٕ پیوٚو سجدٕ ترٛووُن، دعا منٛگان سُے رب، تھنہٕ پیوٚو سجدٕ ترٛووُن، دعا منٛگان۔ مگر ونان کیٛاہ دوٚپمس، رحم کٔرۍزٮ۪و اُمت کِس حالس، از چھُ لالس۔ ہتا یہِ 10 مُژراو، اگر گٮ۪وَن بٲتھ آسی وَنُن تہٕ 10 مُژراوَکھ، اگر ریکارڈ آسی وَنُن تہٕ زبان مُژراوَکھ، اگر غیبت آسی کَرٕنۍ تہٕ زبان مُژراوَکھ، اگر منافقت آسی کَرُن تہٕ زبان مُژراوَکھ، اگر دُنیٲوی کلام آسی کَرُن تہٕ زبان مُژراوَکھ، تلا کر ذکر محمد رسول اللہ۔ أمِس ہا ووٚنُے پروردگارن، میانہِ محبوب، ورفعنا لک ذکرک۔ اے میانہِ تاجدار، چٲنۍ ذکر کٔر مےٚ بُلند۔ ژٕ وَنُن دوٚپنَس، رحم کٔرۍزٮ۪و اُمت کِس حالس، از چھُ لالس۔ حمد پٔرِتھ ذوالجلالس۔ سٲری روز ہوس استقبالس، از چھُ لالس۔ آیہِ مفسرین بیان کرن، پردو ترٛوو میانہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم۔ اہن حض میانہِ محبوب، اے آمنہ رضی اللہ تعالیٰ عنہا، پتہٕ کیٛاہ گوٚو؟ روایت دان لیکھان، ہُمہِ دٔریاوچہِ گاڈٕ آیہِ، یِم گٔے یِمن چٮ۪ن دٔریاوچٮ۪ن گاڈن۔ ہاے گاڈو، کیٛاہ وجہ، تُہۍ کیٛازِ آیوٕ یور؟ دوٚپنکھ، أسۍ آیہِ تۄہہِ مُبارک بٲدی دِنہِ، کیٛازِ پردو ہا ترٛوو رسول کریم۔ چار پلے کتھ کرنے زاو یہ شاہ عرب، بس ستارے و سلامے أسۍ زوبت۔ مگر حضرت آمنہ فرماوان رضی اللہ تعالیٰ عنہا، دوٚپ، بہٕ کیٛاہ چھُس وٕچھان؟ مےٚ ہسا وٕچھ آسمان کہِ طرفہٕ وۄنۍ مۄختصر جماعت اکھ یِوان۔ کیٛاہ یِوان؟ ؤنِو سٲری، کیٛاہ یِوان؟ مۄختصر جماعت وٕچھِم یِوان۔ دوٚپُکھ، رأیت، مگر مےٚ وُچھ۔ عالمِ ادب کیٛاہ وُچھ؟ والدہ محترمہ جناب رسول اکرم۔ دوٚپُن، رأيت ثلاثة أقلام مغلوبات۔ دوٚپُن، مےٚ کیٛاہ بہٕ وُچھ جماعتھا یِوان، مگر یِہنٛدٮ۪ن اَتھن منٛز وُچھُم جنڈٕ لٲگِتھ۔ سبحان اللہ۔ کیٛاہ وُچھُم؟ ؤنِو سٲری۔ جنڈٕ لاگن والٮ۪ن مُبارک، ڈیرِ لاگن والٮ۪ن مُبارک بٲیی، گٔری سجاون والٮ۪ن مُبارک بٲیی، چوٗنہٕ ترٛاون والٮ۪ن مُبارک بٲیی، ڈیکوریشن کرن والٮ۪ن مُبارک بٲیی۔ یہِ نہ چھَنہٕ میٛٲنۍ کتھا کینٛہہ، یا ونان آمنہ رضی اللہ تعالیٰ عنہا۔ جماعت یِوان، اللہ اکبر، یِمن وُچھُم جنتن منٛز، وعلما بالمشرق، اکھ جنڈا تھووُکھ مشرقس منٛز۔ بیٛاکھ، وعلما بالمغرب، بیٛاکھ جنڈا لاگُن مغربس منٛز۔ وعلما على ظهر الكعبة، بیٛاکھ جنڈا تھاونہٕ کعبۃ اللہ کِس صدر بیٛاکھ۔ اے آمنہ، وَنَے، پنُن پان وَنَے، جنڈٕ لاگن وول کُس اوس؟ یِم جنڈٕ انن وول کُس اوس؟ دوٚپُن، یا اوس سید الملکوت حضرت جبریل امین۔ مےٚ دوٚپمَس، جبریل امین وَنَے، یہِ کیٛازِ أنِتھ یِم جنڈٕ، یِم لٲگِتھا پانے؟ دوٚپُن، پانے کتہِ لاگہٕ؟ یِم ہا لاگنووُس پروردگارِ کائناتن۔ ربن دوٚپنم، اے جبریل، وُنہِ چھُکھا بیٚیہِ پرتوا چھُ ترٛاوُن رسول کریمس صلی اللہ علیہ وسلم صلوات، یِم جنڈٕ ڈیرِ تھاوُس لٲگِتھ۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نبی کا جھنڈا اونچا رہے گا! نبی کا جھنڈا اونچا رہے گا! وۄنۍ کیٛاہ کرو؟ اللہ اکبر۔ یہِ چھُ بیان کران حضرت آمنہ، ؤنِو سٲری رضی اللہ تعالیٰ عنہا۔ تُہۍ چھا کران سٲری؟ ؤنِو سٲری محمد یا رسول اللہ۔ یہِ کۄس آواز گٔے؟ ؤنِو سٲری یا رسول اللہ۔ اللہ کٔرِو قبوٗل حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ فرماوان فاطمہ بنت عبد اللہ رضی اللہ تعالیٰ عنہا، دپان، بہٕ کیٛاہ بہٕ ٲسٕس امہِ ساتہٕ موجود در خدمت حضرت آمنہ رضی اللہ تعالیٰ عنہا۔ مےٚ کیٛاہ بہٕ اوس امہِ ساتہٕ أتی تشریف تھوومُت، مگر ییٚلہِ حضوٗرن ولادت نزدیٖک آیہِ، جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، دپان، یپٲرۍ بہٕ نظر چھَس ترٛاوان، اپٲرۍ چھُ نوٗرٕے نوٗر نظرِ یِوان۔ ہُپٲرۍ چھَس نظر ترٛاوان، اورٕ تہِ چھُ نوٗر نظرِ یِوان۔ پتھ کُن چھَس نظر ترٛاوان، اورٕ تہِ نوٗر نظرِ یِوان۔ یپٲرۍ یپٲرۍ، جہاں جہاں میں نظر کو گھماتی ہوں، نور ہی نور نظر آ رہا ہے۔ دپان، تیٚلہِ کیٛازِ وَنان أسۍ میٛانیو جوانو؟ دپان، بللی کریو ضرور گورو، تلا جان مصرا، بللی کریو ضرور گورو۔ صلی شملو شلی ژورو ولو نورو۔ اول آژٕے در جلوے سواللہ اوس نہٕ نشانو۔ اول آژٕے در جلوے سواللہ اوس نہٕ نشان۔ مگر اللہ گوٚو یہِ ظہوٗر ولو نوٗر۔ یِم عٲدی چھِ رسول اکرم۔ گۄڈٕنِچ مُبارک بٲدی چھِ آز اوقاف تہٕ کٲظمہٕ کِس علاقس ییٚمہِ مرکز جامع مسجد شریٖفٕچ۔ مےٚ چھُ پٔتمہِ ؤری ییٚتہِ شاید جمعہ دیُتمُت، آز برونٛہہ کینٛہہ کال۔ تَمہِ ساتہٕ ٲس ییٚتہِ بَڑٕ کٲم چلان، نٮ۪صٕف ہَنس ژٕ ژور ٲسۍ جوڑان وغیرہ۔ آز چھُ الحمدللہ تَتھ پوٗرٕ پینڈِنٛگ مرکز چلان۔ یہِ چھُو تۄہہِ مُبارک، پروردگار کٔرِو یہِ تُہُنٛد تہِ قبوٗل۔ لہذا چھُ فیاض صٲب یِم یَپٲرۍ بٔچھِ مرکزی جامع مسجد شریٖف خٲطرٕ انشاءاللہ۔ یَتھ چھُ حضوٗر اَکھ کٲم، یہِ گژھِ اَکھ نموٗنہٕ بَنُن انشاءاللہ۔ بناوہو نا سٲری؟ بناو، ؤنِو سٲری، بناوہو نا انشاءاللہ؟ آز دِمو زیادَے پَہَم بہٕ محبت رسول اکرم صلی اللہ علیہ وسلم۔ ہاں؟ یہِ آباد کرہون یہِ انشاءاللہ۔ کیازِ یہِ چھُ مرکزی جامع مسجد، یعنی علاقائی کٲظمہٕ یہِ چھُ، یہِ چھُ مرکز جامع مسجد کٲظمہٕ الحمدللہ۔ یہِ گژھِ آسُن شُپیان، یہِ گژھِ آسُن ہاوُن تہٕ باوُن لایق۔ ییٚتٮ۪ن آسہِ اسلام آبادُک تہِ، ییٚتٮ۪ن آسہِ بانہالیُک تہِ، ییٚتٮ۪ن آسہِ جوٚمیُک تہِ، ییٚتٮ۪ن آسہِ فلٲنی جایہِ ہُنٛد تہِ۔ لہذا یہِ کیٛاہ گژھِ آسُن؟ نموٗنہٕ گژھِ آسُن، یہِ گژھِ ہاوُن تہٕ باوُن لایق آسُن۔ لہذا سٲری ترٛاوو انشاءاللہ پننٮ۪ن پننٮ۪ن کامٮ۪ن اَتھٕ، انشاءاللہ بھرپوٗر مدد کرو مرکزی جامع مسجد شریٖفس۔ صلی اللہ علیک یا رسول اللہ، اللہ وسلم علیک یا حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ مگر بنت عبداللہ، یہِ چھَنہٕ فاطمہ زہرا کینٛہہ، نبی صٲبٕنۍ اَکھ بیٚنہِ۔ فاطمہ بنت عبداللہ۔ دَپان ییٚلہِ مےٚ نظر ترٛٲو، یَپٲرۍ بہٕ نظر، یَتھ چیٖزَس نظر، یہِ چھُ نوٗر۔ کانٛہہ پھٔلِس چھَس وَسان، یہِ چھُ نوٗر۔ کُلِس چھَس نظر ترٛاوان، یہِ تہِ چھُ سورُے آو نوٗرٕے نوٗر۔ اَوَے فرموو حضرت آمنہ رضی اللہ تعالیٰ عنہا، دوٚپُن، لما ولدته خرج مني نورا أضاء له قصور الشام۔ دوٚپُن، ییٚلہِ اَتھن پیوٚو کائناتُک تاجدار، ییٚلہِ قدمِ مُبارک اَتھ مکہ کِس سرِ زٔمیٖنَس منٛز میٲنۍ ٹٲٹھۍ نبیَن تھوو، مگر فاطمہ دَپان، مےٚ کَتہِ باسیو مےٚ زاو اولاد؟ ہاں، مےٚ کَتہِ پیٚیہِ واجِنۍ ژھانٛڈٕنۍ؟ ہتا مےٚ کَتہِ پیوٚو ڈاکٹر ژھانٛڈُن؟ مےٚ دوٚپ، آمِنہ، پیٚیہِ تہِ کَتہِ؟ چٲنِس شِکمہِ مُبارکَس منٛزٕے اوس طبیٖبَن ہُنٛد طبیٖب۔ چٲنِس شِکمہِ مُبارکَس منٛزٕے اوس ڈاکٹرَن ہُنٛد ڈاکٹر۔ چٲنِس شِکمہِ مُبارکَس منٛزٕے اوس حُکمرانَن ہُنٛد حُکمران۔ دوٚپُن، وَلا وَلا بوز، مےٚ باسیو یُتُے، اے آمِنہ، کیٛاہ باسیووُے؟ دوٚپُن، خرجت مني نورا۔ مےٚ نا باسیو مےٚ زاو اولاد، مےٚ باسیو مےٚ منٛز گوٚو نوٗر، درٛاو میانہِ شِکمہِ مُبارکہٕ منٛز نٮ۪بر۔ مگر نوٗر تہِ کیُتھ درٛاو، مےٚ کوٚر یُتُے محسوٗس، نوٗرا درٛاو، نوٗرا درٛاو میانہِ، یُتُے گوٚو مےٚ ولادتی وقتہٕ محسوٗس۔ مگر فرماوان، أضاء له قصور الشام۔ مگر نوٗرا تہِ گوٚو اَمہِ آیہِ ظٲہِر، نوٗرا تہِ پھٔہلیو اَمہِ آیہِ۔ مکس منٛز آو میون محمد رسول اللہ، مگر رٲژ ہُنٛد چھُ ٹایم، مےٚ آو یوٗتاہ گٔے روشنی، مُلکہِ شامس منٛز چھَس بہٕ وٕچھان، شامٕکۍ محلات آے مےٚ رٲژ منٛز نظرِ، مگر نبی سٕنٛدِ نوٗرٕ سۭتۍ۔ کَمہِ نوٗرٕ سۭتۍ؟ کَتہِ آیَم نظرِ؟ مکس منٛز چھِ مےٚ یِوان کَتِکۍ محلات نظرِ؟ شامٕکۍ محلات چھَس بہٕ وٕچھان، کَتہِ چھَس وٕچھان؟ مکس منٛز بِہِتھ، ییٚلہِ پردو ترٛوو جناب محمد۔ بوٗزِو بیٛاکھ کَتھ۔ دوٚپُن، رأيته كان شهابا خرجت مني۔ دوٚپُن، بیٛاکھ کَتھا تہِ بوز، مےٚ گوٚو یُتُے محسوٗس، نوٗرُک شعلہ درٛاو۔ ؤنِو سٲری یا رسول اللہ۔ دوٚپُن، یُتُے گوٚو مےٚ محسوٗس، نوٗرُک شعلہ درٛاو، مگر أضاءت له أرضا۔ مگر مےٚ وُچھ کائناتٕچ زٔمیٖن گٔے اَمہِ نوٗرٕ سۭتۍ روشن۔ نہ گژھِ نہ روشن۔ ہتا ییٚلہِ پردو ترٛایہِ جناب محمد رسول اللہ، ییٚلہِ پردو ترٛایہِ کائناتُک نبی صلی اللہ علیہ وسلم، یُتُے نہٕ کینٛہہ، بیٛاکھ روایت تہِ بوز۔ دوٚپُن، أضاءت له قصور الشام۔ آقاین امہِ نوٗرٕ کہِ وجہ سۭتۍ شامٕکۍ محلات تہِ نظرِ، وأصواتها حتى رأيت أعناق الإبل ببصري۔ امہِ نوٗرٕ کہِ وجہ سۭتۍ آیہِ مےٚ شامٕکۍ محلات تہِ نظرِ، سٲری بازار تہِ گٔے روشن، حتیٰ کہِ بہٕ چھَس مکس منٛز، مکس منٛز آو محمد رسول اللہ، مگر نوٗران گوٚو امہِ آیہِ۔ مکس منٛز بِہِتھ چھَس بہٕ وٕچھان، بِصرٕ کٮ۪ن اوٗنٹن ہٕنٛز گردن آیہِ مےٚ نظرِ۔ کٕمن ہٕنٛز؟ یہِ چھُنہٕ لاران کتھ کینٛہہ۔ مکس منٛز بِہِتھ مکہٕ ییٚلہِ بِصرا، ہاں؟ اللہ اکبر۔ بس یہِ چھُ، اتہِ چھُ اورٕ یہِ نظرِ یی اور روشن چھُ یوٗت کائنات کران جناب محمد رسول اللہ۔ اس بہ دل کی حال باز رسول نازنین۔ جناب فرما بدن بہ دل کی حال باز رسول نازنین۔ رسول نازنین۔ سُے از سال سورُے مےٚ ژَلہِ ہے زوٗنہِ گیوٗر۔ سُے از سال سورُے مےٚ ژَلہِ ہے زوٗنہِ گیوٗر۔ جگر دوٚدمُت ہاوس رسول نازنین۔ غلبہٕ گر چھُ میون کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ او میانیو جوانو، کورِ مول اکھ آس، بزرگ اکھ آو دوٗرِ پٮ۪ٹھ۔ دوٚپنس، میانہِ محبوب، زُو حظ وَندَے، پان حظ وَندَے، مےٚ حظ چھُ کورِ خاندر، مگر تٔمِس نہ حظ چھُنہٕ کانٛہہ، یعنی کانٛہہ انتظامٕے۔ ادا بہٕ کیٛاہ کرے؟ دوٚپُن، عطر ملحس انہٕ کتہِ، معطر کرہن تہٕ انہٕ کتہِ؟ دوٚپنس، کانٛہہ پرواے چھُنہٕ میانہِ یارٕ، وۄنۍ ییٚلہِ آکھ، ولا بہٕ وَنے کیٛاہ کرکھ۔ پگاہ ییٖزِ، اکھ أنۍزِ بوتلہِ ہنا سۭتۍ، بیٚیہِ أنۍزِ کھٔزرٕ کُلِچ مورِ ہنا سۭتۍ۔ ییٚلہِ صُبحن یہِ یار آو، اَتہِ أنِن بوتلہِ ہنا سۭتۍ، کھٔزرِ مورِ ہنا چھُ پکناوان۔ میانہِ محبوب، بہٕ حظ آس، اکھ حظ دوٚپُن، اہن حظ آس، ولا ژےٚ کیٛاہ وجہ؟ دوٚپُن، نہ حظ، کورِ چھُم نا خاندر۔ کورِ مٲلۍ حظ کورِ سجاوان، مگر تِمن حظ طاقت۔ ہتو بہٕ چھُس نا کورِ مول، مےٚ ما تَمہِ آیہِ طاقت، مےٚ ما تَمہِ آیہِ گُزار۔ مےٚ دوٚپ، میانہِ نبی، ژےٚ کیٛاہ کوٚرُتھ؟ میٲنۍ نبی پاکن دوٚپ یِہوٚے مورِ رژھا اَمہِ کھٔزرِ کُلٕچ۔ اَتی لوگُن پنُن عرقِ مُبارک جمع کرُن، یہِ لوگُن جمع کرُن۔ ییٚلہِ جمع مۄکلووُن کٔرِتھ، تَمہِ پتہٕ ووٚنُن پننِس یارس، میانیو یارو، تلا وۄنۍ أنۍ یہِ بوتل یوٗرۍ۔ ییٚلہِ بوتلہِ دِنہٕ آیہِ، یہِ عرقِ مُبارک دیُتُس رسوٗلِ کریٖمن اَتھ بوتلہِ منٛز۔ دوٚپنس، ییٚلہِ اکھ کوٗر خاندارس حوالہٕ کرن، تمہِ ساتہٕ مٔنٛزٮ۪س أدرِ بدل یِہوٚے۔ ییٚلہِ مٲلۍ الوداع پننہِ کورِ کوٚر، اَتہِ موٚتنس عرقِ مُبارک محمد رسول اللہ، أدرِ بدل کوٚرنس استعمال۔ فرماوان، یپٲرۍ یپٲرۍ کوٗر درٛاے، اپٲرۍ اپٲرۍ گوٚو سورُے معطر، گلی گٔے معطر، شہر گٔے معطر۔ لُکھ آیہِ أمِس شخصس، اے شخصا، اے دِکھ نا جواب، یہِ أدٕر کتہِ أنِتھ؟ دوٚپُن، یہِ نا چھَنہٕ دُکانن پٮ۪ٹھ میلان۔ یہِ عطر نا چھَنہٕ دُکانو پٮ۪ٹھ میلان، یہِ عطر نا چھَنہٕ بازرٕ میلان، یہِ عطر نا چھَنہٕ خریٖد و فروخت والٮ۪ن نِش میلان، یہِ نا چھُنہٕ عطرِ دُکان۔ نا تیٚلہِ کتہِ أنِتھ مدیٖنَے گوٚو منور، ہتا تیٚلہِ کتہِ أنِتھ مکے گوٚو منور۔ سٲری سُیا میلیو وۄنۍ بوے۔ دوٚپُن، ہتا، یہِ نا چھےٚ یہِ عطر کینٛہہ، یہِ چھُ یہِ پسینہ مُبارک، عرقِ مُبارک جناب محمد رسول اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، أمی نبی پاک صلی اللہ علیہ وسلم ییٚلہِ وۄنۍ پردو ترٛوو، اَتی فرماوان حضرت آمنہ رضی اللہ تعالیٰ عنہا، دوٚپُن، نظرت الیہ فاذا ہو کالقمر لیلۃ البدر۔ دوٚپُن، ییٚلہِ محمد رسول اللہ زاو، ییٚلہِ مےٚ محمد رسول اللہ تھن پیوٚو، ییٚلہِ یعنی پردو ترٛوو، حضرت محمد رسول رسول اللہ، دوٚپُن، مےٚ ترٛٲو 14مہِ زوٗنہِ تہِ نظر، مگر یہِ چھَنہٕ یِژھ تہِ تابان، یہِ تابان چھُ روحِ پاکِ محمد رسول اللہ۔ دَپان، 14ہِم زوٗن کیٛاہ گٔے؟ 14ہِم؟ اَمہِ کھۄتہٕ تہِ چھُ چمکوُن حضرت رسول اکرم۔ مگر کَرٮ۪کھ عاجز بے نبی صلی اللہ علیہ وسلم، وقال باللسان فصيح لا إله إلا الله محمد رسول الله۔ زٮ۪وٕ نیرکھا دِوان کائناتُک تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یُتُے نہٕ کینٛہہ، آمنہ فرماوان رضی اللہ عنہا، اَمہِ پتہٕ وٕچھ مےٚ کینٛہہ خاتوٗن یِوان، حضرت مریم وٕچھِم یِوان، یۄس عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس موج، حضرت آسیہ وٕچھِم یِوان، فرعون سٕنٛز گرواجی، حضرت ہاجرہ تہِ وٕچھِم یِوان، بیٚیہِ وٕچھِم 70,000 حوٗرٕ یِمن سۭتۍ۔ اے حوٗرو، تُہۍ کَتہِ آیوٕ؟ مےٚ دیٖتو جواب، ناو کیٛاہ چھُو تہٕ آیوٕ کَتہِ پٮ۪ٹھ؟ حضرت مریم چھِ پنُن ناو وَنان، آسیہ چھِ پنُن ناو وَنان، ہاجرہ چھِ پنُن ناو وَنان۔ مےٚ دیٖتو جواب، یِم کم خاتوٗن؟ دوٚپُس، یِم چھے جنتٕچہِ حورٕ۔ مےٚ دوٚپمو، میانہِ خۄدایو، یِم حورٕ کیٛازِ سوزان؟ یِم خاتوٗن کیٛازِ سوزان؟ دوٚپُن، یہِ چھُم نا سُہ نُنہٕ بون، أمِس ہا چھُ دُنیاہَس یُن، مگر أمِس چھُنا مول دُنیا ظٲہری انتقال کٔرِتھ گوٚمُت۔ یہِ ہا چھُم یتیٖم، أمِس ما چھُ مول؟ تَوَے سوٗزُم حضرت مریم۔ مےٚ دوٚپمَس، مریم علیہ السلام، ژٕ تہِ گژھ، آسیہ ژٕ تہِ گژھ، ہاجرہ ژٕ تہِ گژھ۔ اے جنتٕچو 70,000 حوٗرو، تُہۍ تہِ گٔژھِو، مُبارک بٲدی تہِ دِیہُس، دایہِ تون تہِ کٔرِہُس۔ خبر سۄ ما دَپہِ، خبر یہِ ما دَپہِ آمنہ، واے مےٚ تہِ آسہِ ہا کانٛہہ تہٕ مےٚ تہِ کَرِ ہن دایہِ تون، مےٚ تہِ آسہِ ہا کانٛہہ تہٕ میٲنِس گوٚبرِس لَلناوِ ہن۔ اے میانہِ تاجدار، ہتہٕ حض چھَنہٕ حض لَلناونی دُنیہٕکی ہوت لوٗکھ، ژٕ حض لَلناوَکھ بہٕ جنتہٕ کٮ۪ن حورَن، ژٕ حض لَلناوَکھ یِمَن خاتوٗنَن۔ لہذا میانیو جوانو، میانیو بزرگو، أتی کوٚر اعلان میٲنۍ رسول کریٖمن صلی اللہ تعالیٰ علیہ وسلمن، انا رحمۃ مہداۃ۔ بہٕ آسو رحمت وول نبی، بیٚیہِ آس بہٕ ہدایت بٔنِتھ محمد رسول اللہ۔ ٲخٕر کتھ بوٗزِو تۄہہِ ووت۔ سفر تہِ تھٲیِو خاص خیال، تقدس تھٲیِو خاص خیال۔ اللہ اکبر، اللہ اکبر۔ وۄنۍ یُس شان وولا چھُ بنوومُت حضرت رسول اکرم، وما ارسلناک الا رحمۃ للعالمین، کمہِ آیہِ بنووُن؟ ہجرت کٔر جناب رسول اکرم۔ یہِ کٔر واقعہ بیان، پگاہ چھُ آسُن انشاءاللہ۔ ییٚلہِ پکان پکان گٔے، یارِ غار چھُ سۭتۍ حضرت ابو بکر صدیق رضی اللہ عنہ۔ بۄچھِ لٔج پکنس منٛز، سفرس منٛز رسول کریم۔ کیٛاہ لٔجِس؟ تلا ؤنِو سٲری، کیٛاہ لٔج؟ زٕ دۄہ گٔیا فاقے، ترٛےٚ دۄہ گٔیا فاقے، مگر میٲنۍ پروردگارن فرموو، گۄڈٕ بوٗزِو حدیث پاک، میٲنۍ تاجدارن فرموو، من رآنی فقد رأى الحق، ییٚمۍ نبی وُچھ، تٔمۍ وُچھ خدا۔ جس نے اسی نبی کو پہچان لیا، وہ سمجھے میں نے خدا کو پہچان لیا۔ قرآن ٲسِو تُہۍ زانان، ییٚتہِ آسن میٲنۍ قرآن خوان جوان بزرگ بِہِتھ۔ رۄب چھُ دپان، ییٚلہِ تِم لُکھ آیہِ، اتی کٔرٕکھ بیعت رسول کریمس سۭتۍ۔ ییٚلہِ بیعت کران کران گٔے، پروردگارن فرموو قرآن مجیدس منٛز، انما یبایعونک انما یبایعون اللہ۔ اے میانہِ محبوب، یِمو چٲنِس دستِ مُبارکس پٮ۪ٹھ بیعت کٔر، یِم گژھن زانٕنۍ اَسہِ کوٚر خۄدایہِ سٕنٛدِس دستِ قۄدرتس منٛز بیعت۔ وما رمیت اذ رمیت ولکن اللہ رمیٰ۔ اسی ہجرت کے رات میں ییٚلہِ کٲفرو پھیراو کوٚر، میون رۄب چھُ دپان، بیعت سیٚکھ مۄٹھا لگاو، سیٚکھ مۄٹھا لگٲو میٲنۍ تاجدارن۔ کٲفرن گٔیو چانہِ تہِ ایمان آو نہٕ اَتہِ تہٕ میون تاجدار درٛاو۔ مگر رۄب چھُ دپان، وما رمیت اذ رمیت، اے میانہِ محبوب، ژےٚ لٲیِتھ نہٕ کینٛہہ، ییٚلہِ ژےٚ لٲیِتھ۔ ژےٚ لٲیِتھ نہٕ کینٛہہ، ییٚلہِ ژےٚ لٲیِتھ، ولكن الله رمى، مگر یہِ لٲے چٲنۍ خدایَن۔ مےٚ دوٚپمو، میانہِ خدایا، اگر یِم سیٚکہِ مۄٹھا نبی صٲبن لٲے، ژٕ کیٛازِ چھُکھ دپان یہِ لٲے چٲنۍ خدایَن؟ دوٚپُن، ژےٚ چھُے نا سمجھ آمُت، میرے نبی کے ہاتھ پہ جو بیعت کرے، انما یبایعون اللہ، سُہ گژھِ زانُن، مےٚ روٚٹ دستِ قدرت ذاتِ پاکِ حضرت اللہ۔ اوے فرمووُس نعت خوانو میانیو جوانو، دوٚپنس، میں تو محبوب ہی کہوں کہ کہوں محبوب کے حبیب، محبوب و محب میں نہیں ہے میرا تیرا۔ دو جہاں ڈھونڈتی ہے خدا، خدا کی رضائے خدا، خدا چاہتا ہے رضائے محمد۔ لہذا اللہ تعالیٰ کٔرِن حفاظت، پروردگار کٔرِن حفاظت کٔرِن پروردگار۔ اللہ تعالیٰ تھٲیِن سلامت۔ اکھ کتھ کَرِ مےٚ، یہِ روٗز تھوڑا سلوٗک، یہِ نذیر احمد چھُ فاقے، برونٛٹھ گٔے پکان، اَتہِ سمکھے خاتوٗنا اکھ، أمِس چھُ ناو اُمہِ محبت۔ کیٛاہ چھُ ناو؟ اُمہِ محبت۔ أمِس دوٚپُکھ، صدیق اکبر چھُ، ہے ابو بکر، فاقے چھُ رضی اللہ عنہ، أمِس خاتوٗن گژھِ أمِس دَپ دۄدٕ گِلاس اکھ گوٚژھ۔ کیا گوٚژھ؟ آ جا میں بتاؤں گا، یہِ چھُ رحمت للعالمین۔ مےٚ لگہِ یہِ تہِ میوٚن بدلاوٮ۪س رسول اکرم۔ بیماری، بیمٲرۍ تہِ ژَلٮ۪س، کینسر پیشنٹ ٲسۍتن، لاعلاج ٲسۍتن، مگر میرے دربار، نبی کے دربار میں آیا، ولو انہم اذ ظلموا انفسهم جاءوک فاستغفر لهم واستغفر لهم الرسول۔ ییٚلہِ یہِ معٲفی منٛگہِ تاجدار سٕنٛدِس دربارس منٛز، نبی تہِ منٛگٮ۪س معٲفی، معاف کٔرِس ذاتِ پاکِ حضرت اللہ۔ اور چھِ یہِ لٔچھ ابو بکر گوٚو دۄدٕ گِلاس اَننہِ۔ اَتہِ ووٚنُس أمۍ اُمہِ محبت خاتوٗن، دوٚپنَس، ییٚتہِ چھُ دۄد۔ یہِ ٲس نہٕ زانان کینٛہہ، یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم۔ مال اوس تِمنٕے خاندارن رچھنہٕ خٲطرٕ، جوٚگ وغیرہ اوس، تٔمۍ دیُت سُہ اوٗرۍ، دوٚپُن، اچھا، نبی صٲبن کٔر نظر، دوٚپنَس، أمِس دَپ، ہوٗن چھَنا ہُہ ژھاوٕج۔ واڑس منٛز ژھاوٕج چھِ أمۍ سٕے ہٮ۪وان دۄدٕ کھڑا۔ ییٚلہِ یہِ گوٚو ابو بکر صدیق کہِ خاتوٗن ہٕنٛز واپس، دوٚپُن، واپس، دوٚپنَس، أمِس کیٛاہ ہٮ۪کھ؟ أمِس چھِ کینٛہہ ؤری وٲتۍمٕتۍ بچے نِنَس۔ أمِس گٔے واریاہ ؤری، یہِ چھَنہٕ پرٛزنٕے، یہِ نَے بچے چٮ۪وان تہٕ دۄد کَپٲرۍ؟ یہِ ییٖژاہ لاغر گٔمٕژ، کمزور گٔمٕژ، سورُے مال درٛاو اَمہِ وارٕ منٛز نٮ۪بر، سورُے مال درٛاو گانہٕ منٛز نٮ۪بر۔ یہِ نَے اَتہِ پٮ۪ٹھ ہیٚکہِ نٮ۪بر نیٖرِتھ، دۄد کَس ہٮ۪تھ؟ وۄنۍ چھُکھ پانہٕ مۄختار، جاؤ لے لو، جب دے گی تو کوئی بات نہیں۔ میٲنۍ نبی پاکن فرمووُس، یس نہٕ وانہٕ منٛز اَمہِ گانہٕ منٛز نٮ۪برٕے اوس نیران، ابو بکر صدیق جا اس بکری کو بلا۔ أمِس دوٚپ، نبی پاک چھُے بُلاوان۔ ژھاوٕج آیہِ دوران دوران۔ مےٚ دوٚپمَس، میانہِ عظمت والہِ پیغمبر، ژٕ کیٛاہ کرکھ؟ دوٚپُن، اُمہِ محبت برتن لاؤ، اے صدیق اکبر برتن لا، رضی اللہ تعالیٰ عنہ۔ صدیق اکبرن أنۍ بانہٕ ہانا، رسول پاکن ترٛٲوُکھ ژھاوجہِ ہٕنٛدٮ۪ن تھنن تھپھ۔ کتھ؟ چاوٕنۍ نہٕ کینٛہہ۔ ہاں؟ چاوان چھُ محمد رسول اللہ، تھنن چھُ یعنی لمن جناب رسول اکرم، میون نبی پاک چھُ ژھاوجہِ ہٕنٛدٮ۪ن تھنن پھش دِوان۔ او میانیو جوانو، مختاری دیکھو، سپر پاور دیکھو، شان دیکھو، عظمت دیکھو، رحمت دیکھو میرے آقا کی۔ میرے آقا آہوں کی مدت ہوئی ہے۔ ہتا یی نا شان وول محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاک دیُت پھش، ژھاوجہِ لوٚگ پانے دۄد دیُن۔ اے، ژھاوجہِ لوٚگ، نہ چھُ بچے دِوان، لاغر کمزور۔ اے، ابو بکر پھِریو، صدیق اکبر چھُ وَنان، میانہِ محبوب جہاز نبی صٲبُن تہِ چھُ۔ ییٚلہِ سیراب گٔے، اُمہِ محبت اَن سا بانہٕ۔ اُمہِ محبت چھِ بانہٕ اَنان، لے جاؤ، بیٛاکھ اَن، لے جاؤ، بیٛاکھ اَن، لے جاؤ، بیٛاکھ بانہٕ اَن، لے جاؤ۔ اَکھ بانہٕ گٔے اَنان، بیٛاکھ گٔے نِوان۔ اُمہِ محبتن دِژ کَتھ، دوٚپُن، میں آپ کو نہیں جانتی ہوں، آپ کون ہو؟ دوٚپُن، انا محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بتا کیا بات ہے، برتن تو لے آؤ۔ دوٚپُن، برتن سارے ختم ہو گئے۔ دوٚپُن، نبی پاک فرمووُس، اگر برتن ختم ہو گئے لیکن دودھ بند نہیں ہوا۔ روایتن منٛز آمُت، یوٚتام عمر فاروق اعظم سُنٛد خلافت آیہِ، توٚتامَتھ دیُت ژھاوجہِ دۄد پانے۔ تہٕ ؤتھِو تیٚلہِ یا نبی سلام۔ تھوٚد ؤتھِو، تھوٚد، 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 تھوٚد سٲری۔ دل قرار عالم تاجدار سر کرے زین سارو عالم تاجدار یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک۔ چشم لوسم پرٛٲرۍ پرٛٲرۍ، از یہِ ساتھ یہِ پرٛٲرۍ، دٔدمٕتِس یِیَم بہارو عالمے تاجدارو یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک۔ سر بتراوے بالس تل بل بیمار جل جل چانہِ اکہِ دیدارو عالمے تاجدارو یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات۔